یتھ حدیث مبارکس اندر کوٚر امیُکُے تذکرٕ عظمت وٲلۍ پیغمبر اوس۔ فرمووُکھ، "من افطر یوما من صیام من غیر رخصة ولا مرض"، ییٚمۍ کُنہِ رخصت ورٲے یا کُنہِ مرضہٕ ورٲے، ییٚمۍ عمداً تہٕ قصداً یہِ روزٕ ترک کوٚر، روزٕ ترک کوٚر، یہِ کوٚر بیان حضرت رسول کائنات صلی اللہ علیہ وسلم۔ فرمووُکھ، "لم یقض عنہ صوم الدہر کلہ ان صام"، اگر پتہٕ یہِ شخص یژھِ، یُس دۄہ نہ أمۍ زٲنِتھ مٲنِتھ ترٛوو، پتہٕ یہِ شخص یژھِ، ہے، بہٕ برٕ ہا یہِ دۄہ، کِتھ کٔنۍ برٕ ہا؟ پتہٕ یژھِ ہے یہِ صوم الدہر کلہ، ییٖتِس کالس یہِ زِندٕ چھُ، 30 ؤرین، 40 ؤرین، 50 ؤرین، 60 ؤرین تھایہِ یہِ مسلسل روزٕ۔ کیٛاہ تھایہِ؟ مسلسل تھایہِ روزٕ۔ پتہٕ دپہِ ہے، مےٚ چھُ اکھ دۄہ ترٛوومُت عمداً تہٕ قصداً۔ وۄنۍ دی ہا امِچ قضا یہِ۔ احساس گژھٮ۪س، خبر ضمیٖر ما گژھٮ۪س زِندٕ، ضمیٖر ما گژھٮ۪س بیدار۔ دپہِ ہے، بہٕ دِمہٕ ہا یہِ روزٕ، برٕ ہا بہٕ، یُس مےٚ قضا کوٚرمُت چھُ عمداً تہٕ قصداً۔ کِتھ کٔنۍ؟ پوٗرٕ زندگی تھاوِ ہا روزٕ، پوٗرٕ زندگی تھاوِ ہا روزٕ۔ افطار یعنی دُہلہِ کھاو روزِ ہے نہٕ۔ بیان کوٚر رسول کائنات صلی اللہ علیہ وسلم، "لم یقض"، یہِ دۄہ ہیٚکہِ نہٕ سُہ امِچ قضا کٔرِتھ۔ له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا حبيبنا نبينا مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد: أستعيذ بالله السميع العليم من الشيطان الرجيم. يا أيها الذين آمنوا كتب كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن العظيم ربيع قلوبنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم تقبل صيامنا وقيامنا ودعاءنا يا رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. آمين ثم آمين يا رب العالمين. صبح پھوٚل تہٕ راتھ گٔے ادا، صبح پھوٚل تہٕ راتھ گٔے ادا، اتہِ کیٛاہ روٗدُکھ رادا دِتھ۔ بانگ تہٕ صلات تورُکھ نادا، بانگ تہٕ صلات تورُکھ نادا، تتہِ کیٛاہ آیوکھ وعدہ دِتھ۔ فرض تہٕ سُنت کر مالہِ ادا، فرض تہٕ سُنت کر مالہِ ادا، جنتس نِنیو نادا دِتھ۔ اما بعد، حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر بجر اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یس سٕنٛدِس دستِ قدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ بیٚیہِ چھِنۍ درود و سلام بے شمار تہٕ لا تعداد بالعموم امت مسلمہ اور بالخصوص سانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ ٲسِن آخری وتہٕ ہاوکِس تہٕ آخری رہنما، یِم آخری رہبر، آخری امام، آخری لیڈر چھِ، اور یِہُنٛد نام مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ ابتداسٕے اندر چھِ بدستِ دعا زِ اللہ تعالیٰ کٔرِن سون یہِ درود و سلام پرُن قبول، اور یہِ پرُن بنٲوِن سانہِ خٲطرٕ دنیا والآخرہ خٲطرٕ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھو تہٕ میانیو عزیزو، انتہٲئی چھِ تِم لوٗکھ خوش قسمت تہٕ خوش نصیب، یِمن لوٗکن پٮ۪ٹھ بیٚیہِ اکہِ پھِرِ اللہ تعالیٰ سٕنٛدِ طرفہٕ رمضان المبارکُک یہِ بابرکت رٮ۪تھ چھُ سایہ فگن۔ اور اتھ اندر چھنہٕ ہرگز تہِ زٕ رایہِ زِ یُس یہِ رٮ۪تھ چھُ، یہِ چھُ باقیو رٮ۪تو نسبت انتہٲئی برکت، رحمت تہٕ عظمت وول رٮ۪تھ۔ امی چھِ بحیثیت مسلمان أسۍ ییٚمہِ رٮ۪تُک استقبال دِلچو عمیق گہرائیو سۭتۍ کران اور دعا چھِ یی کران اللہ تعالیٰ سٕنٛدِ یتھ بارگاہہِ اندر زِ اللہ تعالیٰ کرِ سانٮ۪ن گۄناہن، سانٮ۪ن سہو، سانٮ۪ن غلطین کرِ رب العالمین معاف۔ اور یُس روزن ہُنٛد مقصد چھُ، سُہ کرِ سٲنِس حقس اندر ؤلۍ ؤلۍ قبول۔ اور تِم لوٗکھ چھِ بے حد بدقسمت، یِمن لوٗکن پٮ۪ٹھ یہِ رٮ۪تھ سایہ فگن گوٚو، مگر تِمن لوٗکن گوٚو نہٕ ییٚمہِ رٮ۪تُک مقصد حاصل کینٛہہ۔ تِم لوٗکھ چھِ انتہٲئی بدقسمت۔ امی چھُ تتھ مشہوٗر حدیث مبارکس اندر، یتھ اندر ترٛٮ۪ن بدقسمت تہٕ بدبخت شخصن ہُنٛد تذکرٕ کوٚر عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، کہِ ترٛےٚ شخص چھِ انتہٲئی بدقسمت، بدبخت۔ اور تِمو ترٛیٚیو اندر چھُ اکھ سُہ شخص تہِ، فرمووُکھ، رغم انف رجل دخل علیہ رمضان ثم انسلخ قبل ان یغفر لہ۔ عظمت وٲلۍ پیغمبرو کوٚر بیان صلی اللہ علیہ وسلم، فرمووُکھ، تِمو ترٛیٚیو بدقسمت تہٕ بدبختو اندر چھُ اکھ بدبخت سُہ، رغم انف رجل، تس سٕنٛزِ نستہِ اندر أژِن میٚژ رب، یعنی یِم ٲسۍ بد دعا کرنُک طریٖقہٕ، یِم ٲسۍ بد دعا آسنٕکۍ الفاظ، یعنی ہلاک گٔژھِنۍ یہِ شخص۔ رغم انف رجل دخل علیہ رمضان، ییٚمِس شخصس پٮ۪ٹھ رمضان المبارکُک یہِ رٮ۪تھ سایہ فگن گوٚو، ییٚمۍ یہِ رمضان المبارکُک رٮ۪تھ لوٚب، ثم انسلخ، تو پتہٕ درٛاو یہِ برکت تہٕ عظمت وول رٮ۪تھ أمِس نِش، قبل ان یغفر لہ، اور أمِس شخصس اوس نہٕ توٚگمُت پننٮ۪ن گۄنہن مغفرت ژھانڈُن کینٛہہ۔ أمِس شخصس اوس نہٕ توٚگمُت پننِس نفسس، پننِس وجوٗدس، پننِس پانس اندر بدلاو انُن کینٛہہ۔ أمِس شخصس ٲس نہٕ پننہِ زندگی ہٕنٛدۍ اطوار، طریٖق تہٕ سلیٖق، گُفتار تہٕ کردار بدلاوُن توٚگمُت کینٛہہ۔ اور أمِس شخصس متعلق کوٚر بیان عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ انتہٲئی بدقسمت تہٕ بدبخت شخص۔ یعنی رمضان المبارکُک یہِ عظمت وول، برکت وول رٮ۪تھ لٔبِتھ توٚگ نہٕ أمِس امہِ رٮ۪تُک مقصد حاصل کرُن کینٛہہ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یہِ فرمووُکھ، رغم انف رجل، فرمووُکھ، یہِ چھُ انتہٲئی بدقسمت تہٕ بدبخت شخص، بیان کوٚر حضرت رسول کائنات صلی اللہ علیہ وسلم۔ اور یہِ حدیث مبارک چھُ یتھ چیٖزس پٮ۪ٹھ دلالت کران زِ یہِ رٮ۪تھ کوٗتاہ چھُ برکت وول، رحمت وول تہٕ عظمت وول رٮ۪تھ۔ اور یتھ رٮ۪تس اندر چھُ رب کائنات، یہِ چھُ اللہ تعالیٰ سُنٛد اصوٗل، یہِ چھُ طریٖق تہٕ سلیٖق رب العالمین سُنٛد۔ یتھ رٮ۪تس اندر چھُ اللہ تعالیٰ پننٮ۪ن بندن ہٕنٛدٮ۪ن گۄنہن، اگر تِم لا تعداد احد کِس پہاڑس سُم تہِ آسن، اگر بندس پنُن وجوٗد، پنُن نفس بدلاوُن توٚگ، اللہ تعالیٰ کرِ أمِس تمام تر یِمن سارنٕے گۄنہن مغفرت۔ گوٚو، مُسلمانس چھِ حساس روزنٕچ ضروٗرت، بالخصوٗص یتھ برکت تہٕ عظمت وٲلِس رٮ۪تس اندر۔ یہِ گژھِ کوٗشِش کرُن زِ مےٚ گژھِ ییٚمہِ رٮ۪تٕچ یُس مقصد چھُ اللہ تعالیٰ سُنٛد، سُہ گژھِ مےٚ حٲصِل گژھُن۔ اور تۄہہِ پتہٕ وٕچھِو تُہۍ، مےٚ کٔر بیٚیہِ تۄہہِ برونٛٹھ کنہِ سورہ بقرہ کہِ حوالہٕ سُہ مشہوٗر آیات مبارکہ تلاوت، یتھ اندر رب العالمین با ایمانن کُن چھُ مخاطب، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو تسلیٖم کوٚر، یِمو ایمان اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ، آخرت کِس دۄہس پٮ۪ٹھ، یِمو ایمان اوٚن عظمت وٲلِس پیغمبر سٕنٛدِس رسالتس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ یِمنٕے لوٗکن چھُ رب العالمین مخاطب اور مخاطب پیغام تہٕ پیام چھُ، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزٕ لیکھنہٕ، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، کما کتب علی الذین من قبلکم، یِتھ کٔنۍ تۄہہِ برونٛٹھ اُمتن پٮ۪ٹھ، تۄہہِ برونٛٹھ یِم بستی وٲلۍ ٲسۍ، یِم اقوام ٲسۍ، یِم باقین انبیاء کرامن ہٕنٛز اُمت آسہٕ، یِتھ کٔنۍ تِمن پٮ۪ٹھ یہِ فرض کرنہٕ اوس آمُت یہِ برکت وول رٮ۪تھ۔ اللہ تعالیٰ کران بیان، تِتھے کٔنۍ آو یہِ تۄہہِ پٮ۪ٹھ تہِ یہِ رٮ۪تھ فرض کرنہٕ۔ اور لعلکم تتقون، تاکہ تُہۍ گٔژھِو تقویٰ تہٕ پرہیزگٲری حٲصِل کرٕنۍ۔ ییٚمہِ ساتہٕ أسۍ اتھ آیات مبارکس پٮ۪ٹھ غور و خوض کران چھِ، أسۍ چھِ اتھ اندر زٕ چیٖز لبان۔ یعنی اتھ آیات مبارکس اندر کوٚر اللہ تعالیٰ ہن دۄن چیٖزن ہُنٛد تذکر۔ میٲنِس وننس کُن پنٕنۍ ذہن تھٲیزیو مبذول۔ اکھ کوٚر اللہ تعالیٰ ہن تذکر، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ چھِ روزٕ آمٕژ فرض کرنہٕ۔ اکھ کوٚر یہِ چیٖز بیان رب العالمینن، اور دوٚیِم لعلکم تتقون، دوٚیِم کوٚر اللہ تعالیٰ ہن مقصد روزن ہُنٛد بیان کہ روزو ہٕنٛدِ ذٔریعہٕ گژھِ تۄہہِ تقویٰ حٲصِل گژھُن۔ گوٚو، دۄن چیٖزن ہُنٛد تذکرٕ کوٚر، یِم دۄشوے اہم چھِ، یِم دۄشوے لازمی ملزوم چھِ۔ یعنی انسان چھُ کانٛہہ کٲم کران، یہِ چھُ کانٛہہ کٲم کُنہِ مقصدس تحت کران کہِ یہِ کٲم کرنہٕ سۭتۍ گژھِ مےٚ یہِ مقصد حٲصِل۔ اور اگر أمِس کٲم کرنہٕ پتہٕ سُہ مقصد حٲصِل گژھان چھُ، کانٛہہ تہِ کٲم، یہِ زانان چھُ پننہِ جایہِ بہٕ گوس کامیاب تہٕ کامران۔ اِتھے کٔنۍ چھُ روزن ہٕنٛدِس بارس اندر تہِ اللہ تعالیٰ کران بیان، روزٕ تھٲیِو، یِم آیہِ تۄہہِ پٮ۪ٹھ فرض کرنہٕ۔ اور ییٚمہِ ساتہٕ تُہۍ روزٕ تھٲیِو، امہِ سۭتۍ کُس مقصد گژھِ تۄہہِ حٲصِل؟ تتقون۔ مقصد چھُ تۄہہِ گژھِ تقوی حٲصِل۔ اور أمِس روزٕ تھاونہٕ پتہٕ تقوی حٲصِل گوٚو، یِہوٚے چھُ کامیاب تہٕ کامران۔ گوٚو، دۄن چیٖزن ہُنٛد تذکرٕ کوٚر اللہ تعالیٰ ہن، اکھ روزن ہٕنٛز فرضیت، بیٚیہِ تتقون، تقوی۔ أسۍ وٕچھو سرسری نظر، أسۍ وٕچھو گۄڈٕ فرضیت۔ اگر قرآن مجیدن یہِ فرض کٔر، عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمو اتھ فرضیتس پٮ۪ٹھ پنٕنۍ مۄہر مثبت کٔر صلی اللہ علیہ وسلم۔ کیازِ؟ تُہۍ وٕچھِو سُہ مشہوٗر حدیث مبارک یُس حضرت امام بخاری، امام مسلم علیہ رحمہ، متفق علیہ، عظمت وٲلۍ پیغمبرو فرمو، "بني الإسلام على خمس"۔ فرمو، اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ یعنی صحابن کُن مخاطب، اسلام چھُ دٔرِتھ، اسلامس چھِ تیٚلی طاقت، اسلامٕچ بُنیاد، اسلامُک کن چھُ، یہِ چھُ پانٛژن چیٖزن پٮ۪ٹھ مبنی۔ عظمت وٲلۍ پیغمبرو کوٚر بیان صلی اللہ علیہ وسلم، سُہ گوٚو گۄڈٕنیُک، شہادت ان لا الہ الا اللہ وان محمد رسول اللہ۔ گۄڈٕنیُک اسلامُک یہِ ستوٗن، یہِ پانٛژو چیٖزو اندر گۄڈٕنیُک، سُہ گوٚو توحید تہٕ رسالتس پٮ۪ٹھ ایمان۔ توحید تہٕ رسالتس پٮ۪ٹھ ایمان۔ اکُے چیٖز چلہِ نہٕ کینٛہہ، توحید یا رسالت نہ، یِم چھِ دۄشوے لازم ملزوم۔ اکھ پِلر، اکھ ستوٗن چھُ یہِ۔ و اقام الصلاۃ، دوٚیِم ستوٗن چھِ نماز۔ و ایتاء الزکاۃ، ترٛیٚیِم ستوٗن چھِ زکوٰۃ۔ والحج، اور ژوٗرِم ستوٗن چھُ حج بیت اللہ گژھُن، حج کرُن۔ اور پوٗنٛژِم ستوٗن کوٚر بیان حضرت رسول کائنات صلی اللہ علیہ وسلم، و صوم رمضان۔ رمضان المبارک کِس رٮ۪تس اندر روزٕ تھاوُن۔ یِمن پانٛژن چیٖزن پٮ۪ٹھ چھِ اسلامٕچ بُنیاد۔ اسلام چھُ مضبوٗط۔ اسلام چھُ طاقتس اندر تیٚلی، اسلامٕکۍ ستوٗن چھِ تیٚلی مضبوٗط، ییٚلہِ یِم پانٛژن چیٖزن پٮ۪ٹھ مُسلمان عمل پیرا آسہِ۔ أمِس چھُ محدث کران بیان، یہِ حدیث مبارک تہِ چھُ دلالت کران کہِ روزٕ چھےٚ فرض۔ أکِس عام انسانس چھُنہٕ قضا کرنس یِم روزٕ عام حالاتن اندر أکِس عام انسانس چھُنہٕ روزٕ قضا کرنس کانٛہہ وتھ۔ نہ، یِم چھِ فرض اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ أمِس چھِ بیٚکِس حدیث مبارکس اندر حضرت امام بخاری رحمہ اللہ کتاب الصیامس اندر انان، گۄڈنیُک حدیث مبارک یِہوٚے، اور امہِ حدیث مبارک سۭتۍ یہِ چیٖز ثابت کران کہِ روزٕ چھے أکِس مسلمان مومنس پٮ۪ٹھ فرض، ترٛاونس چھس نہٕ گُنجٲیش۔ گۄڈنیُک حدیث مبارک حضرت امام بخاری کتاب الصیامس اندر انان۔ راوی کران بیان، جاء أعرابي إلى رسول الله ثائر الرأس۔ راوی کران بیان، فرماوان، اکھ اعرابی اکھ آو، اکھ دیہٲتۍ اکھ آو، یہِ اوس دوٗرِ سفر کٔرِتھ آمُت۔ ثائر الرأس، أمۍ سٕنٛدِس مستس ٲس گرد، أمۍ سٕنٛدِس لباسس ٲس گرد، مس اوس پریشان۔ اور یِہوٚے گوٚو دُزانو برونٛٹھ کنہِ عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلمن بِہِتھ۔ أمۍ اوس قرآن پوٚرمُت، أمۍ اوس قرآن مجیدس اندر فرائضن متعلق زونمُت، مےٚ کم کم چیٖز چھِ فرض اللہ تعالیٰ ہن کٔرمٕتۍ۔ کیازِ فرض اگر أسۍ بلا عذر یلہٕ ترٛاوو، اتھ چھنہٕ قضا، نہ، اتھ چھنہٕ پتہٕ قضا کِہیٖنۍ۔ اتھ چھُ اکُے سزا اللہ تعالیٰ سُنٛد طرفہٕ، سُہ گوٚو جہنمُک نار۔ سُہ گوٚو، یعنی فرض اگر أسۍ عمداً تہٕ قصداً قضا کرو، فرضس پٮ۪ٹھ عمل کرو نہٕ، اتھ چھُ اللہ تعالیٰ ہس نِش اکُے جزا، سُہ گوٚو جہنمُک نار۔ اَمہِ آو یہِ شخص، أمۍ ٲس فرض اتھ قرآن مجیدس اندر پٔرمٕتۍ کہِ مےٚ پٮ۪ٹھ کم کم چیٖز چھِ فرائض، مگر امیُک طریٖق، امِچ تعداد، یہِ ٲس نہٕ قرآن مجیدن ہٲومٕژ، یہِ ہاوِ ہے صرف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ آو یہِ شخص دوٗرِ سفرٕ پٮ۪ٹھ، یہِ دیہٲتۍ، یہِ اعرٲبۍ، یہِ لوٚگ عرض کرنہِ، دوٚپُن، أخبرني يا رسول الله صلى الله عليه وسلم بما فرض الله علي من الصلاة۔ عرض کوٚرُن، مےٚ کٔرتو خبر، مےٚ ؤنۍتو، اللہ تعالیٰ ہن اگر نماز مےٚ پٮ۪ٹھ فرض کٔرمٕژ چھےٚ، نماز مےٚ پٮ۪ٹھ فرض کٔرمٕژ چھےٚ، مےٚ ؤنۍتو یہِ نماز کۭژاہ چھِ؟ فرض الله علي من الصلاة۔ کیٛازِ قرآن مجیدن ما کوٚر کُنہِ جایہِ بیان امِچ رکعت، امِچ تعداد؟ عظمت وٲلۍ پیغمبرو فرمووُس، الصلاة الخمس إلا أن تطوع شيئا۔ فرمووُس، نماز چھے پانٛژھ فرض۔ سمجھنٕچ کٔرزیو کوٗشِش۔ نماز چھے اللہ تعالیٰ ہن ژےٚ پٮ۪ٹھ کٔژ کٔرمٕژ فرض؟ پانٛژھ۔ گُنجٲیش چھے نہٕ قضا کرنس، گُنجٲیش چھے نہٕ نہ پرنس، إلا أن تطوع شيئا، اور تو پتہٕ اگر ژٕ یژھکھ، ژٕ کرکھ امہِ پتہٕ نوافلن ہُنٛد اہتمام۔ اگر ژٕ یژھکھ، إلا أن تطوع، فرض چھُے فرض۔ تو پتہٕ اگر ژٕ نوافل پرکھ، ژٕ تہجد پرکھ، ژٕ سنت غیر مؤکدس پٮ۪ٹھ عمل کرکھ، نماز چاشت پرکھ، نماز اشراق پرکھ، یِم چھِنہٕ ژےٚ پٮ۪ٹھ فرائض، إلا أن تطوع شيئا، آ، یہِ ہٮ۪ککھ ژٕ علاوٕ پٔرِتھ اگر ژےٚ مرضی گژھِ۔ اتھ اندر چھے ژےٚ چھوٗٹ اگر نہٕ ژٕ یِم نماز ادا کرکھ، مگر صلاة الخمس، یِم پنجگان نماز چھے، تِم چھے ژےٚ پٮ۪ٹھ فرض۔ ہنا کٔرِو اتھ چیٖزس پٮ۪ٹھ غور و خوض۔ تیوٗت اہتمام چھُنہٕ مُسلمان پنجگان نمازن پٮ۪ٹھ کران کینٛہہ، یوٗتاہ أسۍ وٕچھان چھِ رمضان المبارکس اندر تراویح ہُنٛد اہتمام۔ وُنہِ اوس رمضان المبارکُک ژٔنٛدٕر نیرنَے۔ اور مغربس پٮ۪ٹھ کۄس حالت ٲس سانٮ۪ن مساجدن اندر؟ بس سُے صف یا ڈوٚڈ صف اوس۔ ییٚمہِ ساتہٕ یہِ ژٔنٛدٕر درٛاو رمضان المبارکُک، عشاہُک نمازِ ہٕنٛز اذان گٔے، تراویح ہُنٛد اعلان گوٚو، فلٲنۍ جایہِ آسہِ فلٲنۍ شخص تراویح ہُنٛد یِم نا فرائض انجام دِوان، تُہۍ وٕچھِو مساجد آیہِ بٔرِتھ۔ یہِ چھُ مُسلمانن ہُنٛد حال۔ عظمت وٲلۍ پیغمبرو کوٚر بیان، الصلاة الخمس، نا، نماز چھے پنجگان ژےٚ پٮ۪ٹھ فرض۔ سُہ کیٛاہ چھُ؟ فجر، ظہر، عصر، مغرب تہٕ عشاء۔ یِم چھِنہٕ حظ پانٛژھ فرض؟ أمِس چھُ اللہ تعالیٰ بیان کران، واقیموا الصلاة۔ واریاہن لاتعداد جاین چھُ رب العالمین نماز ہُنٛد حکم کران کہ رمضان سٕے یوت نہٕ، ژٕ گژھکھ غیر رمضانس اندر تہِ پنجگان نماز پرن وول آسُن۔ اسہِ چھُ، مےٚ ووٚن نا، سٲنۍ فکر چھےٚ تبدیل۔ أسۍ چھِ نوافلن پٮ۪ٹھ ڈاڈ کران، مگر فرائض چھِ اسہِ یلہٕ ترٲومٕتۍ۔ وجہ چھُ یی، أسۍ چھِنہٕ غور و خوض قرآنس تہٕ حدیثس کران۔ عظمت وٲلۍ پیغمبرو فرمووُس، صلاة الخمس الا ان تطوع شیئا۔ پنجگان نماز، یہِ چھُ رمضانس اندر تہِ تہٕ یہِ چھُ غیر رمضانس اندر۔ مگر پنٕنۍ حالت وٕچھِو، أسۍ چھِ پننٮ۪ن مساجدن ہٕنٛز حالت، واللہ۔ یِم فرائض آسٕنۍ کیٛاہ گوٚو، یہِ چھُنہٕ اَسہِ خبرٕے یِمن فرائضن کوٗتاہ وزن چھُ۔ امہِ پتہٕ کوٚر أمۍ دوٚیِم سوال، دوٚپُن، اخبرنی بما فرض اللہ علی۔ مےٚ وَن حظ یا رسول اللہ، اللہ تعالیٰ ہن یُس فرض مےٚ پٮ۪ٹھ کوٚر، من الصیام، روزٕ، رمضان المبارکُک رٮ۪تھ، یِمن روزن متعلق، امِچ تعداد کیٛاہ چھِ، امیُک طریٖق کیٛاہ چھُ، امیُک سلیٖق کیٛاہ چھُ؟ یہِ آو دیٖن ہیٚچھنہِ حضرت رسول کائنات صلی اللہ علیہ وسلم۔ یہِ شوق، یہِ ذوق گوٚو ختم۔ واللہ، اسہِ بنوو یہِ آسان، یہِ چیٖز۔ أسۍ چھِ پننہِ من مُطٲبِق عمل کران، أسۍ چھِ پننہِ مزاج مُطٲبِق عمل کران۔ أسۍ چھِ مُسلمان، مگر أسۍ چھِ موسمی اعتبار مُسلمان، موسمی اعتبار۔ أسۍ چھِ کُنہِ رٮ۪تس اندر اسلامُک یہِ نشو نما کران، مظٲہرٕ کران۔ کُنہِ وقتس اندر، کُنہِ شبس اندر، کُنہِ دۄہس اندر۔ موسمی طور مُسلمان۔ یہِ آو دیٖن ہیٚچھنہٕ حضرت رسول کائنات صلی اللہ علیہ وسلم۔ عظمت وٲلۍ پیغمبرو کوٚرُس بیان، شہر رمضان الا ان تطوع شیئا۔ فرمووُس، رٮ۪تھ چھُے فرض، رٮ۪تھ چھُے فرض رمضان المبارکُک۔ اکھ رٮ۪تھ۔ یہِ ہیٚکہِ 29 تہِ ٲسِتھ، یہِ ہیٚکہِ 30 تہِ ٲسِتھ۔ اور تو پتہٕ اگر ژٕ یژھکھ ایام بیٖض، 13، 14، 15، ہر رٮ۪تہٕ، یُس عادت مبارک اوس عظمت وٲلِس پیغمبرس، 13، 14 تہٕ 15، اگر ژٕ یژھکھ، ژٕ ٲسۍ یِم روزٕ تھاوان۔ یا ژٔنٛدٕروارِ ہُنٛد روزٕ، یا برٛٮ۪سوارِ ہُنٛد روزٕ، یُس معموٗل عظمت وٲلِس پیغمبرس اوس صلی اللہ علیہ وسلم۔ یا عاشوٗرُک روزٕ، نٔیِم عاشوٗرا تہٕ دٔہِم عاشوٗرا، یا دٔہِم تہٕ کٔہِم عاشوٗرا، یا 9، 10 تہٕ 11 عاشوٗرا۔ عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، وارٕ تھٲیزیو میٲنِس وننس کُن پنُن ذہن مبذول۔ فرموس، اگر ژےٚ دِل پژی، اگر ژےٚ مزاج اجازت دی، تیٚلہِ ٲسۍ تھاوان یِم، اگر نَے، اتھ پٮ۪ٹھ رٹی نہٕ ژےٚ رب العالمین، مگر شہر رمضان، یُس یہِ رمضان المبارکُک رٮ۪تھ چھُے، اتھ پٮ۪ٹھ آسی پرٛژھِج۔ یہِ چھُے ژےٚ پٮ۪ٹھ فرض رب العالمینن کوٚرمُت۔ یِتھَے کٔنۍ پرٛژھ أمۍ واریاہ مسٲیِل۔ فأخبره شرائع الإسلام، یہِ کوٚر أکِس أکِس مسلس متعلق زٲنیاب حضرت رسول کائنات صلی اللہ علیہ وسلم۔ زکاتس متعلق تہِ پرٛژھُن۔ عظمت وٲلۍ پیغمبرو صلی اللہ علیہ وسلم فرمو، زکات، اتھ کوٗتاہ شرح چھُے ژےٚ واتان، یہِ کۭژاہ پرسنٹیج چھے، یہِ تہِ کوٚر أمِس بیان حضرت رسول کائنات۔ بہرحال، یہِ شخص درٛاو، ونان ونان درٛاو، دوٚپُن، "لا أتطوع شيئا ولا أنقض شيئا۔" عظمت وٲلِس پیغمبرس فرموس، بہٕ حض کرے یِمنٕے پانٛژن وقتن پٮ۪ٹھ، رمضان المبارک کِس رٮ۪تس پٮ۪ٹھ، یِمنٕے فرائضن پٮ۪ٹھ عمل، نفل ہٮ۪کہٕ نہٕ بہٕ پٔرِتھ، نوافلن پٮ۪ٹھ آسہِ نہٕ مےٚ عمل، بہٕ حض کرٕ صرف فرضن پٮ۪ٹھ ڈاڈ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ درٛاو عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم گٔے صحابن کُن مخاطب، فرمووُکھ، صحابو، "أفلح إن صدق أو دخل الجنة إن صدق۔" فرمووُکھ، صحابو، یُس یہِ شخص چھُ، یہِ زٲنۍ زیون، یہِ گوٚو کامیاب۔ أمۍ سُنٛد دُنیا تہِ کوٚر رُت رب العالمیٖنن، أمۍ سُنٛد آخرت تہِ کوٚر رُت رب العالمیٖنن۔ اگر یہِ پننِس وننس اندر، إن صدق، اگر پننِس وننس اندر یہِ پٔزۍ ثٲبت گوٚو، أو دخل الجنة إن صدق، یا کوٚر بیان عظمت وٲلۍ پیغمبرو، فرمووُکھ، یہِ گوٚو جنتس دٲخل۔ إن صدق، اگر یہِ پننِس وننس اندر پٔزۍ ثٲبت گوٚو۔ گوٚو صرف فرائضن پٮ۪ٹھ عمل کرنس پٮ۪ٹھ، فرائضن پٮ۪ٹھ عمل کرنس پٮ۪ٹھ عظمت وٲلۍ پیغمبرو صلی اللہ علیہ وسلم دِژ أمِس جنتٕچ بشارت۔ بیٚکِس حدیث مبارکس اندر، "من سره أن ينظر إلى أهل الجنة فلينظر إلى هذا۔" بیٚیہِ جایہِ کوٚرُکھ بیان، بیٚکِس حدیث مبارکس اندر، ییٚمِس شخصس یہِ چیٖز پسند آسہِ کہِ سُہ وٕچھِ زٔمیٖنس پٮ۪ٹھ کٲنٛسہِ جنتیَس پکان، "فلينظر إلى هذا"، سُہ وٕچھِن أمِس عرٲبِس۔ جنتٕچ بشارت عظمت وٲلۍ پیغمبرو صلی اللہ علیہ وسلم کتھ پٮ۪ٹھ؟ ییٚمہِ ساتہٕ أمۍ عہد کوٚر، ییٚمہِ ساتہٕ أمۍ عہد کوٚر، ییٚمہِ ساتہٕ أمۍ وعدٕ کوٚر کہِ بہٕ حض کرٕ صرف فرائضن پٮ۪ٹھ عمل، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور اَسہِ چھِنہٕ فرائض خبرٕے۔ أسۍ چھِ فرائض، سنت، باقٕے باقٕے معاملات ترٲوِتھ ژھانڈان، أسۍ چھِ جنتٕکۍ مستحق۔ أسۍ چھِ کرٛٮ۪کہٕ ناد آسان فرائضن لتہٕ موٚنٛڈ کٔرِتھ۔ تُل قلم، لیکھ مےٚ حکمِ آزٲدی۔ یا یِتھ چھی تِتھ چھی، چٲنۍ چھِ اُمتی۔ مگر یِم چیٖز ہٮ۪کن نہٕ سانہِ نجاتُک ذٔریعہٕ بٔنِتھ کینٛہہ۔ اَسہِ چھِ فرائضن پٮ۪ٹھ عمل کرٕنۍ، فرائضن پٮ۪ٹھ عمل کرٕنۍ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، بہٕ اوسُس عرض کران، بالخصوص رمضان المبارک کٮ۪ن روزن متعلق، یِم چھِ اللہ تعالیٰ ہن اَسہِ پٮ۪ٹھ فرض کٔرمٕژ۔ کٲنٛسہِ مومن مُسلمانس چھُنہٕ یہِ رۄخصت، سُہ بلا شرعی عذر، بلا شرعی عذر کیٛاہ کرِ سُہ قضا یِم روزٕ؟ کیٛازِ عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمو فرمو، حضرت امام ترمذی حدیث مبارک انان کتاب الصیامس اندر، اتی کران بیان، فرماوان، حضرت ابو ہریرہ چھُ حدیث مبارکُک راوی، تِم فرماوان کہِ دۄہ اکہِ لٹہِ کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "من افطر یوما من صیام من غیر رخصة ولا مرض لم یقض عنہ صوم الدہر کلہ ان صام۔" وٕچھِو کیٛاہ کوٚر بیان حضرت رسول کائنات صلی اللہ علیہ وسلم۔ فرمووُکھ، "من افطر یوما من صیام من غیر رخصة ولا مرض۔" فرمووُکھ، ییٚمۍ شخصن، ییٚمۍ مُسلمانن ماہ رمضان المبارکُک رٮ۪تھ آو اور پتہٕ روٗد نہٕ یہِ زٲنِتھ مٲنِتھ روزدر، کوٹھس چھُ عذاب گژھان صُبحس وۄتھنس۔ نہ حض، اسہِ چھُنہ، مےٚ ووٚن نا، اسہِ چھُ پننہِ منہٕ مُطٲبِق یہِ دیٖن بنوومُت۔ نہ حظ، وۄنۍ کرٕ بہٕ روزٕ روزدر، اکھ روزٕ جمعہ جمعہ دۄہ۔ نہ حظ، گۄڈٕنیُک دۄہ برٕ، بیٚیہِ برٕ جمعہ جمعہ۔ نہ حظ، گۄڈٕنیُک دۄہ برٕ، بیٚیہِ برٕ ٲخری دۄہ، مےٚ آو رٮ۪تھ مُکمل۔ کوٹھس چھُنہٕ طاقت روزدر روزنُک۔ مگر تُہۍ وٕچھِو، فتویٰ کوٚر صٲدِر حضرت رسول کائنات صلی اللہ علیہ وسلم۔ یِم چھِنہ فرض۔ ایام بیٖضس متعلق آو نہٕ وننہٕ۔ سمجھ حظ یِوان؟ محرم کِس روزس متعلق آو نہٕ وننہٕ، عاشورہ کِس روزس متعلق آو نہٕ وننہٕ۔ فرمووُکھ، ییٚمۍ شخصن زٲنِتھ مٲنِتھ بلا شرعی عذر یہِ رمضان المبارکُک روزٕ ترک کوٚرُن، أمۍ تھٲے نہٕ روزٕ، أمۍ تھٲے نہٕ روزٕ کِہیٖنۍ۔ شرعی عذر ورٲے۔ شرعی عذر کیٛاہ چھُ؟ یہِ آسہِ بیمار۔ یہِ کیٛاہ آسہِ؟ یہِ آسہِ بیمار۔ مگر اگر بیمار چھُ، اللہ تعالیٰ چھُ بیان کران، فمن كان منكم مريضا فعدة من أيام أخر۔ اللہ تعالیٰ کران بیان سورہ بقرہس اندر، اگر کانٛہہ مریض چھُ، اگر کانٛہہ بیمار چھُ، یہِ کٔرِن گۄڈٕ پنُن پان ٹھیٖک، پنُن نفس ٹھیٖک، یتھ بیمٲری اندر یہِ مبتلا چھُ، یہِ کٔرِن سُہ ٹھیٖک، یعنی تپھ چھُ، زُکام چھُ، نزل چھُ یا باقٕے معاملات چھِ۔ اتھ چھُنہٕ أمِس اللہ تعالیٰ یہِ کران بیان، نہ ژےٚ پٮ۪ٹھ آیہِ روزٕ معاف کرنہٕ، نہ ژٕ دِ فدیہ، نہ۔ أمِس پٮ۪ٹھ چھُ فعدة من أيام أخر، یہِ گژھِ ٹھیٖک 2 دۄہہِ، 4 دۄہہِ، 5 دۄہہِ، 6 دۄہہِ، ییٚمہِ ساتہٕ رمضان المبارکُک رٮ۪تھ گُزرِ، تو پتہٕ شوال یی، باقٕے رٮ۪تھ یِن، تِمن رٮ۪تن اندر کرِ یہِ پننٮ۪ن روزن ہٕنٛز عدت، یِم دۄہ مُکمل۔ یہِ گوٚو بیمار۔ مگر بیٛاکھ گوٚو دائمی بیمار، یُس شُگرٕ کِس یتھ مرضس اندر مبتلا آسہِ، یہِ چھُنہ دائمی بیمار۔ یا بُزرگ چھُ، ضعیف چھُ، کمزور چھُ، أمِس ڈاکٹرو آسہِ یہِ چیٖز پرٛسکرایب کوٚرمُت کہِ أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ روزدر روزُن صحیح، سُہ ہیٚکہِ أمِس تکلیٖف واتنٲوِتھ۔ سمجھ چھِ حظ یِوان؟ یُس دائمی بیمار آسہِ، دائمی بیمار، أمِس خٲطرٕ چھُ قرآنِ مجیٖد فدیة، أمِس خٲطرٕ چھُ فدیہ دیُن، طعام مسکین، اَکہِ دۄہ بدلہٕ کھیٛاوِ یہِ أکِس مسکیٖنس۔ کیٛاہ کھیٛاوِ؟ دائمی بیمار، ییٚمِس نہٕ روزٕ بنہِ تھاوُن، ییٚمِس ڈاکٹر پرٛسکرایب کرن، ہے، ژٕ تھٲیزِ نہٕ روزٕ، پانے گژھِ نہٕ یہِ ونُن وول آسُن۔ بُزرگ آسہِ، کمزور آسہِ، عمر رسید آسہِ، بہرحال، قرآنِ مجیٖد چھُ أمِس ونان، طعام مسکین، اَکہِ دۄہ بجایہِ کھیٚزِن ژٕ اکھ مسکیٖن۔ کیٛاہ کھیٚزِن؟ اکھ مسکیٖن۔ مگر ما تطعمون أهليكم۔ مسکیٖن کیٛاہ چھُ کھیٛاوُن؟ پانہٕ کھیٚکھ ژٕ آسوٗدٕ کھٮ۪ن، مسکیٖن کھیٛاوُن ژٕ ہاکھ۔ نہ۔ اللہ تعالیٰ چھُ بیٚیہِ جایہِ کران بیان، ما تطعمون أهليكم، یہِ ژےٚ پانس سٹینڈارڈ آسی کھٮ۪نُک، یہِ ژےٚ پانس گرس اندر پانس سٹینڈارڈ آسی کھٮ۪نُک، ژٕ کمہِ لحاظ چھُکھ کھٮ۪وان چٮ۪وان، تمی لحاظ چھُے ژےٚ اکہِ دۄہ بدل اکھ مسکیٖن کھیٛاوُن مکمل دۄہس۔ یہِ گوٚو مریض۔ عظمت وٲلۍ پیغمبرو کوٚر تی بیان، فرمووُکھ، مرضہٕ ورٲے یا ولا رخصة، یا رخصت ورٲے۔ رخصت کتھ چھِ ونان أسۍ؟ کانٛہہ چھُ سفرس اندر، کانٛہہ چھُ سفرس اندر، أمِس چھِ رخصت اللہ تعالیٰ ہن دِژمٕژ۔ یِتھ کٔنۍ سُہ شخص اکھ آو، حضرت امام بخاری کران حدیث مبارک بیان، حضرت حمزہ بن عمرو اسلمی رضی اللہ تعالیٰ عنہ آو عرض لوٚگ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، إني رجل أسرد الصوم أفأصوم في السفر؟ یعنی یہِ اوس حمزہ بن اسلمی رضی اللہ تعالیٰ عنہ، یہِ اوس روزٕ تھاونس اندر زیادٕ پہم نہ شدت سان کٲم ہٮ۪وان۔ فرائضو پتہٕ اوس یہِ نفلن پٮ۪ٹھ تہِ عمل کران۔ یہِ اوس زیادٕ پہم روزٕ تھاون وول۔ یہِ لوٚگ عرض کرنہِ، یا رسول اللہ، بہٕ چھُس نہ روزٕ تھاونس اندر بڑٕ نہ شدت سان عمل کران۔ یا بیٚیہِ جایہِ کوٚرُن عرض بیٚکِس حدیث مبارکس اندر، إني أجد بي قوة على الصيام على السفر یا في السفر۔ بہٕ چھُس قوت تھاوان، بہٕ چھُس طاقت تھاوان یا رسول اللہ، سفرس اندر روزٕ تھاونس۔ اگر بہٕ روزٕ تھاوٕ، فهل علي جناح، بہٕ ما گژھٕ گۄناہ گار، مےٚ چھُ سفرس نیرُن۔ عظمت وٲلۍ پیغمبرو فرموس، هي رخصة من الله، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ رخصت۔ یہِ چھِ رۄب سٕنٛدِ طرفہٕ رخصت۔ صم إن شئت، اگر ژےٚ باسان چھُے بہٕ ہٮ۪کہٕ روٗزِتھ، صم، تیٚلہِ روز۔ اگر ژےٚ باسان چھُے بہٕ ہٮ۪کہٕ نہٕ روٗزِتھ، وأفطر إن شئت، تیٚلہِ کر ژٕ افطار، یعنی روزٕ مہٕ تھاو۔ یہِ چھےٚ رخصت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ مسافر یُس سفرس نیرِ، اکھ گوٚو مریض، بیٚیہِ گوٚو مسافر، یِمن دۄن چھےٚ رخصت دِژمٕژ رب العالمین۔ فرمووُکھ، فمن أخذها فحسن، ییٚمۍ یہِ رخصت رٔٹ، یعنی سفرس اندر روٗد نہٕ روزدر، فحسن، أمۍ کوٚر رُت، حضرت رسول کائناتو کوٚر بیان صلی اللہ علیہ وسلم۔ وۄنۍ اگر روٗد، فلا جناح علیہ، گۄناہ چھُس نہٕ۔ یعنی سفرس اندر چھُنہ بعض اوقات کیٛاہ تکلیف واتان۔ یِتھ کٔنۍ تُہۍ پٔرِو تاریخ، تاریخس اندر چھِ واریاہ تِم واقعات، أکِس سفرس اندر ٲسۍ بے شمار صحابہ کبار سۭتۍ حضرت رسول کائنات صلی اللہ علیہ وسلم۔ کینٛہہ ٲسۍ روزدر، کینٛہہ ٲسۍ نہٕ روزدار کِہیٖنۍ۔ تاریخ نگارو لیوٗکھ، یِم روزدار ٲسۍ، یِم گٔے ہنا ندٕ سوٚت، یِمن پٮ۪ٹھ گٔے غش طاری، یِمن ہیٚژٕن نِندٕر کھسٕنۍ، مگر یِم نہٕ روزدار ٲسۍ، یِم ٲسۍ بڑٕ قوتس اندر، یِم ٲسۍ کھٮ۪وان تہٕ چٮ۪وان۔ یا امام بخاری کران بیٚیہِ جایہِ بیان، فرماوان، فتح مکہ کِس موقعس پٮ۪ٹھ، ییٚمہِ ساتہٕ سفر گوٚنڈ حضرت رسول کائنات صلی اللہ علیہ وسلم،